خاتوٗن دِوان پنُن نفسِ نفیسہ تُہنٛدِس نفسس منٛز، تُہۍ چھِوا قبوٗل کران؟ ییٚلہِ یِم یورٕ قبوٗل کرن پننہِ نفسس منٛز، تسُنٛد نفس یوٗتاہ مہر دِتھ، أسۍ چھِ ونان قبوٗل۔ ہُہ گوٚو ایجاب کورِ ہٕنٛدِ طرفہٕ تہٕ لڑکہٕ سٕنٛدِ طرفہٕ گوٚو قبوٗل۔ أتھۍ چیٖزس گوٚو ناو نکاح۔ أتھۍ چیٖزس گوٚو ناو، یہِ چھُ اَسہِ مقصدِ مخصوٗص۔ تہٕ وۄنۍ چوٗنٛکہِ یِمن مجالسن منٛز چھِ أسۍ، چوٗنٛکہِ بہٕ آس کۄلگامہِ پٮ۪ٹھ بُلاونہٕ، ظٲہِر سی بات ہے کہ ایجاب قبوٗل چھُ گامہٕ کِس مولوی صٲبس تہِ تگان کرناوُن۔ مگر لولن ییٚلہِ کۄلگامہِ پٮ۪ٹھ سرفراز صٲب آو اننہٕ، بیٛاکھ صٲب آو اننہٕ، بیٛاکھ صٲب آو اننہٕ دوٗرِ دوٗرِ پٮ۪ٹھ، یہِ چھِ ضروٗر کتھا کہِ اصل چھُ آسان امہِ ساتہٕ یِمن دوٗرِ پٮ۪ٹھ بُلاو دِنُک یِہوٚے مقصد کہِ کینٛژھا بوزنایہِ، أہنٛدِ ٲس بوزہو کینٛژھا۔ لہذا بس، نتہٕ چھُ وقت وٕنکیٚس واریاہ ژیٖر، مےٚ چھُ واپس کۄلگوم واتُن۔ لہذا مختصر آیت مبارکہ کٔر مےٚ تلاوت، امی حوالہٕ کرٕ بہٕ کینٛہہ گُزٲرِشات۔ اللہ رب العزت فرماوان، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ"۔ پننٮ۪ن گرٕکٮ۪ن، کٲشِر پٲٹھۍ چھِ دَپان اَنہٕ ہٲرۍ، اَن میریڈ، بے نکاح۔ پننٮ۪ن گرٕکٮ۪ن اَنہٕ ہٲرٮ۪ن، بے نکاح، اَن میریڈن کٔرِو خانٛدر۔ تُہۍ چھِو مےٚ کُن سۭتۍ؟ یِمن کٔرِو نکاح۔ اَسہِ چھُ تھوٚومُت اَتھ ناو کیٛاہ؟ یِمن کٔرِو خانٛدر۔ نتہٕ ییٚلہِ أسۍ اَتھ گژھو نا، اَتھ خانٛدر لفظس کُن، تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ ٹوٹل أمِس بٔچی خٲطرٕ یوت، أمِس چھُ خانٛدر کَرُن۔ اَمیُک مطلب گوٚو، أمِس چھُ کَرُن، یعنی خانٛدار۔ کیٛاہ؟ أمِس چھُ خانٛدار ژھارُن۔ أسۍ چھِ وَنان کورِ ہِنٛدۍ تہِ، أمِس چھُ کَرُن خانٛدر، لٔڑکہٕ سٕنٛدۍ تہِ، أمِس چھُ کَرُن خانٛدر۔ اَصٕل کَتھ چھِ، یِمن پننٮ۪ن گرٕکٮ۪ن اَن میریڈن، بے نکاحن، یِمن کٔرِو نکاح۔ آ، یِمن کٔرِو نکاح۔ اگر أسۍ کٲشِر کتھ ونو نا لڑکہٕ سٕنٛدِ خٲطرٕ، أمِس چھُ وَنُن، أمِس لڑکس کٔرِو خانٛدارِ۔ أمِس چھُنہٕ خانٛدر وَنُن، أمِس کٔرِو خانٛدارِ۔ لہذا چونکہ وۄنۍ چھِ کہاوت، أسۍ چھِ سمجھان ہُمہِ ساتہٕ تہِ اصل مطلب، خانٛدر وننہٕ سۭتۍ ییٚمہِ ساتہٕ تہِ اصل مطلب۔ مگر اصل کتھ چھِ کٲشِر یۄس أسۍ ونان، یہِ خانٛدر دۄنوٕنی، یہِ چھُنہٕ صحیح، یہِ ہٮ۪کو بٔچی خٲطرٕ ؤنِتھ۔ تہٕ بہرحال، اللہ رب العزت سُنٛد حُکم چھُ ازروے قرآن، پننٮ۪ن گرٕکٮ۪ن یِمن اَن میریڈن، بے نکاحن مردن خاتوٗنن، چاہے گرٕچ بٔچی چھِ، چاہے یۄس گرٕچ بیٚنہِ چھِ، چاہے اسہِ گرس منٛز کُس تہِ اَن میریڈ، یعنی اَنہٕ ہوٗر آسہِ زندگی گُزاران، چاہے یہِ خاتوٗن آسہِ یا یہِ مرد آسہِ۔ رب فرماوان، "وَأَنكِحُوا"، یِمن کٔرِو نکاح۔ یِم تہِ تۄہہِ بے نکاح چھِو گرس منٛز، یِمن کٔرِو نکاح۔ یِمن کٔرِو نکاح۔ اور حضور علیہ الصلوۃ والسلام فرمووُکھ، چونکہ یہِ گوٚو ازروے قرآن، چھُ حُکم دِوان ذاتِ پاکہِ حضرتِ جل شانہ جل جلالہ۔ وۄنۍ گوٚو ازروے حدیث۔ حُکم دِوان نبی آخر الزمان علیہ الصلوۃ والسلام، فرماوان، ییٚمِس پننہِ خاندارنہِ ہٕنٛدۍ امور پالنہٕ خٲطرٕ اللہ رب العزت طاقت دی، ییٚمِس یوٗت طاقت آسہِ، طاقت میٖن ٹُو سے گوٚو نہٕ یہِ گژھِ بہادُر آسُن۔ اَتٮ۪س چھُ مُراد نان نفقہ، یعنی ییٚمِس پننہِ خاندارنہِ رِہٲیش گاہ یۄس یہِ دِنُک طاقت آسہِ، یعنی مکان، کمرٕ، کھٮ۪ن چٮ۪ن اور لاگنہٕ خٲطرٕ لباس، یہِ چھُ نان نفقس منٛز یِم ترٛےٚ چیٖز یِوان۔ ییٚمِس یہِ طاقت آسہِ، پتہٕ آسہِ بالغ، حضور علیہ السلام فرموو، سُہ کٔرِو نکاح۔ شاباش، سُہ کٔرِو نکاح۔ اب جب ہم یہاں پر بات کرتے ہیں، مےٚ ووٚن گۄڈٕنیتھٕے، مےٚ پوٚر اوے نعت تَمہِ آیہِ، خیرِ کثیر تہٕ برکت۔ خیرِ کثیر، یعنی اکھ گٔیو خٲر، بیٛاکھ گوٚو کثرتٕے کثرت خٲرس منٛز، بیٚیہِ برکت۔ اگر ژےٚ خٲرٕچ کثرتٕے کثرت چھے بکار، بیٚیہِ چھے برکتن پٮ۪ٹھ برکت بکار، تیٚلہِ چھِ اَکٕے وَتھ، پتہٕ پتہٕ پکُن چھُ، پتہٕ پتہٕ پکُن چھُ نبی صلی اللہ علیہ وسلم۔ یعنی ژےٚ چھُ، being a Muslim, you have to follow the rules and regulation of Islam. ژےٚ چھُے تیٚلہِ ٹوٹل اَکٕے وَتھ۔ اگر ژٕ صحیح معنیَن منٛز مُسلمان چھُ پَنُن پان زانان، ژےٚ چھے تیٚلہِ ٹوٹل اَکٕے وَتھ۔ سۄ وَتھ چھے ژےٚ ژھانٛڈٕنۍ خۄدایَس، نبی علیہ الصلوۃ والسلام سٕنٛدِ رضا ہٕنٛز۔ اَتھ وَتہِ پٮ۪ٹھ پٔکِتھ گژھِ مےٚ راضۍ خۄدا تہٕ خۄداے سُنٛد رسوٗل صلی اللہ علیہ وسلم۔ أسۍ چھِ دَپان، ہے، وُنے چھِ أمِس 10,000 اِنکم، کَتہِ گوٚو مےٚ نیٚچوٗ خانٛدرَس لایق؟ پگاہ چھُنہٕ پتہٕ لگان، پتہٕ گوٚو فلٲنی خرچہٕ، پتہٕ گوٚو فستٲنی خرچہٕ، پتہٕ چھُ أمِس بچی لگان ہُہ خرچہٕ۔ یپٲرۍ چھُ حدیث مبارک، خیال تھٲیزیو۔ حضور علیہ السلام فرمو، "انما الاعمال بالنیات"، تمام اعمال ہُنٛد دار و مدار چھُ نیتن پٮ۪ٹھ۔ "وانما لکل امرئ ما نویٰ"، اور تی چھُ سپدان یہِ کینٛژھا اِنسانن نیت کٔر۔ ییٚلہِ أسۍ گۄڈَے کٔر نیت، پگاہ پیٚیہِ یہِ بٮ۪مار، أمِس ییٚلہِ پتہٕ پونٛسہٕ لگن، مےٚ آسہِ نہٕ، یہِ چھُ بٮ۪مارٕے یوت پٮ۪وان۔ اَسہِ چھُنہٕ گۄڈَے حُسنِ ظنٕے چھُنہٕ اَسہِ۔ اَسہِ چھَنہٕ نیتٕے صحیح کہِ مےٚ دیُت خۄدایَن، بہٕ کَرٕ وٕنکیٚس یَتھ سُنتَس پٮ۪ٹھ عمل، یہِ سُنت بَنہِ نہٕ میٛانہِ خٲطرٕ وبال۔ نہ، نہ، خۄدایَس تہٕ نبی علیہ السلام سٕنٛز رضا ہیٚکہِ نہٕ میٛانہِ خٲطرٕ وبال بٔنِتھ کینٛہہ۔ سُہ چھُ وٕنکیٚس توفیٖق دِوان، بہٕ چھُس نِکاحَس لایق، بہٕ کَرٕ نِکاح۔ برٛونٛہہ کُن پُشراوَس پان، دَپَس، خۄدایا، بہٕ تہِ ژےٚ حوالہٕ تہٕ میون عیال تہِ چھُے حوالہٕ۔ مگر یہِ چھُنہٕ اَسہِ آسان نیت کینٛہہ۔ نہ، ہے، وُچھزٮ۪س وُنہِ، کٔرِن پتہٕ کاربار واربار۔ پگاہ اگر پتہٕ لگن أمِس بٲژس آسہِ پونٛسہٕ، أمِس گژھِ میسر آسُن۔ أسۍ چھِ گۄڈَے تہِ سونٛچان، ییٚمِچ نہٕ اَسہِ خبر تہٕ علمیت چھِ آسان، بالکل غلط ہے، غلط ہے۔ اگر اَمہِ آیہِ کلمہٕ پرُن اوس نا، خدا کی قسم، تیٚلہِ آسہِ ہا مکہٕ کیو کٲفرو تہِ پوٚرمُت۔ یہ ہم من چاہی زندگی گزارنے کے لیے تیار ہوتے ہیں۔ ہمیں من چاہی نہیں، ہمیں خدا اور نبی چاہی زندگی گزارنی ہے۔ اگر من چاہی زندگی گزارنُے چھُ کلمہٕ، تیٚلہِ آسہِ ابو جہلن تہِ پوٚرمُت، تیٚلہِ آسہِ ابو لہبن تہِ پوٚرمُت۔ یِمن آیہِ یِہے کتھ برونٛہہ کَنہِ، دوٚپُکھ، ییٚمہِ ساتہٕ أسۍ کلمہٕ پرو، پھر من چاہی نہیں چلے گی، پھر نبی چاہی چلے گی۔ حضور فرمان، یتھ وٲنٛسہِ منٛز چھُ نکاح کرُن، أتھۍ منٛز چھُ کرُن۔ حضور علیہ السلام فرمان، لباس چھُ ییٚمہِ آیہِ لاگُن، اَمی آیہِ چھُ لاگُن، ییٚمہِ آیہِ چھُ وۄتھُن، اَمی آیہِ چھُ وۄتھُن، ییٚمہِ آیہِ چھُ بِہُن، اَمی آیہِ چھُ بِہُن۔ کیازِ اَتہِ چھُ ادخلوا فی السلم کافۃ، اَتہِ چھُ قرآن دپان، کلمے یوت چھُو نہٕ کٲفی، وۄنۍ أژِو اسلام کِس دٲیرس منٛز پوٗرٕ پوٗرٕ پٲٹھۍ۔ اتہِ ووٚن اسلامن، ییٚمہِ آیہِ چھُے وۄتھُن، اَمی آیہِ چھُے وۄتھُن، ییٚمہِ آیہِ چھُے بِہُن، اَمی آیہِ چھُے بِہُن۔ اتہِ ووٚن اسلامن، یتھ ایجہِ منٛز چھُے، اگر ژےٚ یِم چیٖز آسنے میسر، أتھۍ منٛز چھُے نکاح کرُن، أتھۍ منٛز چھُے کرُن۔ اسہِ اگر بالغ لڑکہٕ رۄپیہِ 10 زیننس مٔزوٗری آسہِ کران، مالیا مےٚ چھُ نکاح کرُن۔ ہے، وٕچھان چھُکھ نا ہمساین ہُنٛد؟ فاروق صٲب چھُ اَسہِ ہمسایس منٛز، فلٲنۍ صٲب چھُ ہمساے۔ یہِ چھُ 4 ؤرین تہِ زیُٹھ۔ ژےٚ گوٚو یہِ ژیر؟ یِم چھِ جٲہلان کتھ، یِم چھِ جٲہلان کلام۔ أمِس مٲلِس پزِ ایپرِشیٹ أمِس بچس کرُن۔ یہِ بچہٕ آو مےٚ، یہِ چھُ دپان، مےٚ کرناو تہٕ وٕنکیٚس سُنتس پٮ۪ٹھ عمل۔ یہِ چھُ مےٚ تہِ ثوابس اُمیدوار کران، پانہٕ تہِ گژھان۔ یہِ بچن اگر پگاہ سبق رٔٹِم، یتھ وتہِ مےٚ ناراض گژھن خدا تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ کُس جواب دِمہٕ أمِس بچس قیامت کہِ دۄہ؟ یہِ ونیم پروردگارس، اے مولا، مےٚ ونیاو ییٚمِس ونیاو مےٚ قبل از وقت، مےٚ کر نکاح، مگر أمۍ مٲلۍ کوٚر نہٕ مےٚ نکاح۔ بہٕ اوسُس بالغ، مےٚ ہیٚچھ نہٕ روزٕ دٲرِتھ کینٛہہ۔ خواہشات یِم مےٚ چھِ، تِم تکمیٖل، تِم مکمل کرنہٕ خٲطرٕ مےٚ نِش اوس نہٕ باقٕے کانٛہہ آپشن کِہیٖنۍ۔ مےٚ رٔٹ گۄنہٕچ وَتھ، لہذا بہٕ چھُس کم ذمہٕ دار، مےٚ چھُ مول ذمہٕ دار۔ اس گناہ کے لیے باپ کو سزا بھگتنے کے لیے تیار ہونا پڑے گا، یاد رکھ لو۔ یاد رکھ لو، أسۍ چھِ وٕنکیٚس بے حیٲیی معاشرس منٛز پھٲلاوٕنۍ پسند کران، ختم کرٕنۍ نہٕ کینٛہہ۔ اللہ رب العزت فرماوان قرآن مجیدس اندر، تِم لوٗکھ یِم مومنن اندر، مومناتن اندر، مومنینن اندر بے حیٲیی چھِ یژھان فروغ دیُن۔ کیٛاہ چھِ یژھان فروغ دیُن؟ اللہ رب العزت فرماوان، لهم عذاب الیم، ان کے لیے دردناک عذاب ہے، فی الدنیا والآخرہ۔ دنیاہس منٛز تہِ چھُکھ عذاب، آخرتس منٛز تہِ چھُکھ عذاب۔ یاد رکھو، کائناتُک نبی علیہ السلام فرماوان، اکہِ دۄہ چھُ یار اکھ یِوان نبی آخر الزمان علیہ السلام سٕنٛدِس دربارس منٛز۔ حضور علیہ الصلوۃ والسلام کوٚر أمِس پننِس یارس سوال، او میون یار، میرے نام کا کلمہ پڑھنے والے، مےٚ وَن، ژٕ چھُکھ بالغ، مال وول تہِ چھُکھ خداین بنومُت۔ اہن حض میانہِ نبی علیہ السلام، بہٕ حض چھُنس مالدار بنومُت۔ دوٚپُن، مالدار تہِ چھُکھ، بالغ تہِ چھُکھ، مےٚ وَن نکاح چھُیا؟ دوٚپُن، نکاح چھُم نہٕ۔ مےٚ وَن نکاح چھُیا؟ دوٚپُن، نہ، نہ، مےٚ چھُنہٕ نکاح کینٛہہ۔ دوٚپنَس، اگر نکاح چھُے نہٕ، لونڈی چھیا کانٛہہ، ییٚمِس سۭتۍ ژٕ خواہشات پننہِ یِمن ہُنٛد تکمیٖل چھُکھ کران؟ آ، یہِ ووت یورٕ، دوٚپُن، میانہِ نبی علیہ السلام، نہ حض چھُے مےٚ نکاح تہٕ نہ چھے مےٚ کانٛہہ لونڈی، ییٚمِس سۭتۍ بہٕ تکمیٖلِ خواہشات کرٕ۔ حضوٗرو فرمونس علیہ السلامو، ییٚلہِ ژٕ مالدار تہِ چھُکھ میانہِ یار، ییٚلہِ ژٕ بالغ تہِ چھُکھ، ییٚلہِ نہٕ ژےٚ خاندارِنۍ تہِ چھے کینٛہہ، ییٚلہِ نہٕ ژےٚ لونڈی تہِ چھے کینٛہہ، تیٚلہِ چھُے نبی دپان ژٕ چھُکھ شیطانس بوے۔ استغفر اللہ۔ تیٚلہِ چھُے نبی ونان صلی اللہ علیہ وسلم، ژٕ چھُکھ شیطانس بوے۔ دوٚپُن، میانہِ نبی علیہ السلام، تہِ کیٛاہ مطلب گوٚو؟ دوٚپُن، اگر ژٕ مسلمان آسٮ۪کھ نہٕ کینٛہہ، عیٖسٲیی آسٮ۪کھ، تیٚلہِ آسٮ۪کھ ژٕ عیٖسایو منٛز بوٚڑ عیٖسٲیی، یعنی یِمن ہُنٛد پادٕرۍ آسٮ۪کھ۔ چرچُک پادٕرۍ آسٮ۪کھ۔ ژٕ آسٮ۪کھ یِمن ہُنٛد پادٕرۍ، یعنی بڑیو عیٖسایو منٛز آسٮ۪کھ۔ ژٕ چھُکھ سُنت نِش نبی سٕنٛدِ دوٗر ژلان۔ مالدار تہِ چھُکھ، خاندارِنۍ چھے نہٕ کینٛہہ، بالغ تہِ چھُکھ، مگر لونڈی چھے نہٕ کینٛہہ۔ ییٚلہِ ژےٚ خواہشاتن ہٕنٛز ضروٗرت درکار آسہِ، ہتا میانہِ غلام، ژٕ وَن، ژٕ کیٛاہ کرکھ تمہِ ساتہٕ؟ ژٕ ما بنایی شیطان تمہِ ساتہٕ پنُن ہتھیار؟ ژٕ ما گژھکھ تتھ وتہِ پٮ۪ٹھ تمہِ ساتہٕ پکنہٕ خٲطرٕ تیار، یتھ پٔکِتھ ژےٚ ناراض گژھی خدا، یتھ پٔکِتھ ژےٚ ناراض گژھی محمد رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، میانہِ نبی علیہ السلام، تیٚلہِ کیٛاہ چھُم کرُن؟ دوٚپُن، ژےٚ چھُے نا پتہ، مےٚ چھُم اعلان کوٚرمُت، یُس بالغ کماون وول خاندارنہِ ہٕنٛدۍ امور پوٗرٕ کرن وول آسہِ، سُہ کٔرۍزیو نکاح۔ اگر نہٕ سُہ امہِ پتہٕ نکاح کرِ، اگر نہٕ سُہ نکاح کرنُک طاقت تھاوان آسہِ، مال آسہِ نہٕ، مالدار آسہِ نہٕ، خاندارنہِ امور پوٗرٕ ہیٚکہِ نہٕ کٔرِتھ، بالغ چھُ، جوان چھُ، دورِ شبابس منٛز چھُ، تیٚلہِ کٔرِن کٲم، پان بچاونہٕ خٲطرٕ کٔرِن کٲم، تیٚلہِ تھٲیِن روزٕ۔ تیٚلہِ کیٛاہ کرِ؟ تیٚلہِ تھٲیِن روزٕ۔ نکاح چھُو دِوان تۄہہِ یہِ طاقت، ییٚمہِ ساتہٕ تُہۍ بعدِ نکاح غٲر خاتوٗنہِ کُن نظر ترٛٲیِو۔ حضوٗرو فرموو، تَمہِ گرِ کَرِوٕ یہِ نکاح یِمن أچھن حفاظت۔ کیٛازِ؟ ہر کانٛہہ گۄناہ چھُ شروٗع گژھان کتہِ؟ اوے دوٚپ امام اہل سنتن، دوٚپُن، آنکھیں ہی جب نہ دیکھے گی تو دل ہی نہ بہکے گا، جب دل ہی نہ بہکے گا تو سطر بھی نہ بہکے گا۔ ییٚلہِ نہٕ أچھی وٕچھن تہٕ دِلٕے کتہِ رایہِ، ییٚلہِ نہٕ دِل رایہِ تہٕ سطر کتہِ رایہِ۔ لہذا میانیو جوانو، میانیو بزرگو، اوے فرمو نبی آخر الزمان علیہ السلام، من یضمن لی ما بین لحییہ وما بین رجلیہ، یُس مےٚ تۄہہِ منٛز ضمانت دی دۄن چیٖزن ہٕنٛز۔ وَن حض میانہِ نبی علیہ السلام، کمن دۄن چیٖزن ہٕنٛز ضمانت دی؟ فرماوان، اکھ دِیَم پننہِ زبٲنہِ ہٕنٛز ضمانت۔ کمِچ؟ اکھ دِیَم زبٲنہِ ہٕنٛز ضمانت۔ اے نبی، بہٕ نہ حض کرے نہٕ زبٲنہِ گۄناہ کینٛہہ۔ حضوٗرو فرموو، یہِ دی زبٲنہِ ہٕنٛز ضمانت تہٕ بہٕ چھُس جنتٕچ ضمانت دِوان۔ دوٚیِم فرمووُکھ، وما بین رجلیہ، اور یُس بیٚیہِ پننہِ شرمگاہٕچ مےٚ ضمانت دی، اے نبی، بہٕ کرٕ نہٕ شرمگاہ سۭتۍ کٕہٕنۍ گۄناہ۔ حضوٗرو فرموو علیہ السلامو، یا مےٚ شرمگاہٕچ تۄہہِ منٛز کانٛہہ ضمانت دی، تام چھُس بہٕ تٔمِس یورٕ دِوان جنتٕچ ضمانت۔ ہاے ہاے۔ لہذا سامعین محترم، لہذا ملت کیو نوجوانو، توجہ بس، اختصار، اختصار۔ حضوٗرو فرمون علیہ الصلوۃ والسلام، فرمونس، ژےٚ چھے نا پتہ، شیطانس چھُ ساروٕے تیٖرو منٛز یِمو سۭتۍ سُہ حملہٕ چھُ کران، تِمو تیٖرو منٛز چھِ شیطانس ساروٕے اندر تیز تیٖر یِہوٚے خاتوٗن آسان۔ امی تیٖرِ چھُ سُہ انسانس زیادٕ پہمتھ حملہٕ کران، کمزور بناوان۔ ییٚلہِ یہِ تیٖر تٔمِس نکاح کٔرِتھ اتھٕ ہٮ۪تھ تہٕ ژےٚ کری خدا حفاظت۔ ییٚلہِ ژٕ تیٖر تٔمِس، یہِ نوکدار تیز تیٖر اتھٕ نِکھ نکاح کٔرِتھ، خاتوٗن امہِ پتہٕ ژےٚ، خاتوٗن امہِ پتہٕ ژےٚ بیٚگلٲیِتھ ہیٚکی نہٕ کینٛہہ، مٲیِل کری نہٕ پانس کُنتھ کینٛہہ، غٲر خاتوٗن، غٲر محرم خاتوٗن۔ اور ییٚمہِ گرِ ژٕ پننہِ نگاہ غٲر خاتوٗنہِ کُن توٚت تُلکھ، حضوٗرو فرمو علیہ السلامو، تمہِ گرِ کری یہِ نکاح یِمن أچھن حفاظت۔ ییٚلہِ نبی فرماون، تیٚلہِ فرمو میٲنۍ خداین۔ کیازِ ربِ ذوالجلال سُنٛد کلام چھُ، یہِ نبی یہِ کینٛژھا کلام چھُ کران، یہِ چھُنہٕ پننہِ مرضی کران کینٛہہ۔ مےٚ دوٚپ، مولا، تیٚلہِ کیٛاہ دپان؟ یہِ چھُ تی ونان، یہِ کینٛژھا بہٕ ونُن ونس، یہِ کینٛژھا بہٕ فرماوُن ونس۔ کیازِ یہِ چھُ آسان أمۍ سٕنٛز ہر کانٛہہ کتھ، ہر کانٛہہ کلام از طرفِ خدا وحی آسان، یہِ چھُنہٕ أمِس پنُن کلام آسان کینٛہہ۔ ییٚلہِ نبی وۄنۍ یِمن چشمن کری خدا حفاظت کٔمہِ سۭتۍ؟ نکاح سۭتۍ۔ کٔمہِ سۭتۍ؟ نکاح سۭتۍ۔ تو پتہ چلا، اسہِ ہیٚکہِ نہٕ غٲر محرم خاتوٗن پانس کُن مٲیِل کٔرِتھ؟ نہ۔ مگر ییٚلہِ انسان صحیح ایجہِ منٛز نکاح کرِ، أمِس کرِ حفاظت پروردگار۔ کۭژاہ؟ کۭژاہ؟ کائناتُک نبی علیہ السلام فرماوان، ایمانس اگر ترٛےٚ حصہٕ کرو، کٔژ؟ فرماوان، یام نکاح چھُ گژھان أمِس جوان لڑکس، أمِس جوان لڑکی۔ حضوٗرو فرمو، امی گرِ چھِ ایمان ترٛیٚیو حصو منٛز زٕ حصہٕ ایمانٕکۍ مکمل گژھان۔ اتہِ روٗد اکھ حصہٕ۔ فرمو، اگر یہِ تقویٰ تہٕ پرہیزگٲری ہُنٛد دامن مضبوٗطی سان رٹہِ، امہِ پتہٕ یِم زٕ حصہٕ ییٚلہِ مکمل گٔے، امہِ پتہٕ اگر یہِ مضبوٗطی سان اللہ تقویٰ تہٕ پرہیزگٲری ہُنٛد دامن رٹہِ، اللہ رب العزت کرٮ۪س اتھ حصس تہِ حفاظت اور أمِس میلہِ جنتٕچ سرٹیفکیٹ دنیا منٛز انشاءاللہ۔ لہذا میانیو جوانو، میانیو بزرگو، اتھ ایجہِ منٛز گژھِ خیال تھاوُن، ییٚمہِ گرِ کیازِ وقتہٕ کٮ۪ن مالٮ۪ن چھو ذمہٕ دٲری۔ خیال تھٲیزیو، وقتہٕ کٮ۪ن مالٮ۪ن چھو ذمہٕ دٲری۔ اتھ ایجہِ منٛز گژھِ تھاوُن خیال، ییٚلہِ چٲنۍ بچی بالغ گٔے، ییٚلہِ چون بچہِ حدِ بلوغیتس ووت، امہِ پتن ییٚلہِ ژےٚ برونٛہہ کنہِ أمۍ گنڈٕ واد پھوٗل لٔگۍ کرٕنۍ، سۄ وتھ اختیار کٔر یۄس ژٕ تہِ زانان، بہٕ تہِ زانان۔ یہِ چھُنہٕ ضروٗری وۄنۍ کھٔنِتھ ونن وازٕ خان تہٕ ژےٚ تری کتھ سمجھ۔ نہ، نہ، ژےٚ چھُے اشارو سۭتۍ تہِ سمجھ تران۔ ییٚمہِ گڑِ یہِ چانہِ گرٕچ بچی، چانہِ گرُک بچہِ غلط وتہِ چھُ قدم تراوان، ژےٚ چھُے پانے خیال گژھان، اتی چھُے بوے یِوان، اتی چھُے رشتہٕ دار یِوان، دپان چھُ، ییٚمۍ حض رٔٹ ییٚمہِ آیہِ غلط وتھ، مےٚ باسان ٹھیٖک گژھِ نہٕ کینٛہہ۔ ژٕ چھُس دپان، ولہٕ حض وۄنۍ یہِ کیٛاہ بوٚڑ چھا، وُنہِ چھَنہٕ کتھے، وٕچھو تام۔ مگر حضوٗرو فرمو علیہ السلامو، فرمووُکھ، ترٛےٚ انسان چھِ، قد حرم اللہ علیہم الجنہ، یِمن ترٛٮ۪ن انسانن پٮ۪ٹھ خداین جنت کوٚر حرام۔ کیٛاہ کوٚر؟ بڑِ ؤنِو۔ بس اختصار میں آسہِ یِمے کلام۔ ترٛٮ۪ن انسانن پٮ۪ٹھ کوٚرُن خداین جنت حرام۔ مےٚ دوٚپ، اے میانہِ نبی علیہ السلام، یِم کم بدنصیب ترٛےٚ انسان، یِمن خداین جنت حرام کوٚر؟ فرماوان، گۄڈٕنیُکُے یِمو منٛز مدمن الخمر، یُس شراب چٮ۪وان آسہِ، یُس نمبر اکھ۔ دوٚیِم فرمووُکھ، والعاق لوالدیہ، اور سُہ اولاد یُس پننٮ۪ن والدینن ہُنٛد نافرمان آسہِ، أمِس تہِ چھُ پروردگارن جنت کیٛاہ کوٚرمُت؟ حرام کوٚرمُت۔ ترٛیٚیِم یُس مےٚ ضروٗرت وٕنکیٚس، سُہ گوٚو یہِ نبی علیہ السلام فرمو، والدیوث الذی یقر فی اہلہ الخبث، بیٚیہِ سُہ دیوٗس یُس پننٮ۪ن اولادن، یُس پننِس اہل و عیالس منٛز روٗزِتھ تِمن ہٕنٛز بے حیٲیی برداشت کرن وول آسہِ۔ ییٚمۍ پننہِ کورِ ہٕنٛز بے حیٲیی برداشت کٔر، أمِس مٲلِس ووٚن نبی پاکو دیوٗس۔ أمِس مٲلِس ووٚن میٲنۍ نبی علیہ السلامو دیوٗس، سُہ دیوٗس ییٚمِس پٮ۪ٹھ خداین جنت حرام کوٚر، یُس پننہِ کورِ ہٕنٛز بے حیٲیی وٕچھِنۍ برداشت کرِ، نکاح کرٮ۪س نہٕ کینٛہہ، أمِس پٮ۪ٹھ چھُ خداین جنت حرام کوٚرمُت۔ نیٚچوۍ سٕنٛز بے حیٲیی برداشت کرِ، نکاح کرٮ۪س نہٕ کینٛہہ، أمِس پٮ۪ٹھ چھُ خداین جنت حرام کوٚرمُت۔ لیکن وۄنۍ چھو ذمہٕ دٲری یُتُے نہٕ کینٛہہ، یُتُے چھُنہٕ کینٛہہ۔ توجہ چھا مےٚ کُن سارنٕے؟ یُتُے چھُنہٕ۔ امہِ چیٖزُک تھٲیزیو خیال۔ اسہِ چھِ اکثر خاندرن منٛز، اکثر یِمن نکاحچٮ۪ن مجالسن منٛز ییٚلہِ نظر ترٛاوو، میانہِ اسلٲمی ماجہِ تہٕ بیٚنہِ، اللہ غٲر مردن منٛز آسان پانہٕ ؤنۍ اکٹھے۔ اختلاطا نہٕ کینٛہہ، دوٗرٮ۪ر نہٕ کینٛہہ، اللہ الگ تھلگ روٗزِتھ نہٕ کینٛہہ، بلکہ مردن منٛز شانہ بشانہ یِمن نِکوٗچن مجالسن منٛز۔ یتھ مجلس چھِ فقہائے کرام فرماوان، اگر نفل آسٮ۪کھ پران، پتہٕ لبٮ۪کھ نِکوٗچ مجلس، نفل ترٛٲوزِ أتنٕے، نفل پٔرزِ نہٕ کینٛہہ، ژٕ گٔژھ تہٕ بِہزِ کتھ منٛز؟ نِکوٗچ مجلس منٛز۔ سۄ چھے نفل پرنہٕ کھۄتہٕ زیادٕ بٔڑ مجلس، تمہِ کھۄتہٕ زیادٕ ثواب میلی أتی۔ مگر أسۍ چھِنہٕ یہِ پننہِ خٲطرٕ وبالِ جان بناوان۔ اتہِ آسن میٲنۍ بیٚنہِ نژان، اتہِ آسن میٲنۍ گرٕچ موج ڈسکو ڈانس کران۔ آ، میٲنۍ موجی، اگر ژےٚ تام میٲنۍ آواز واتن، اے میٲنۍ اسلٲمی بیٚنہِ، قربان لگے اگر ژےٚ نِش میٲنۍ آواز واتن، تیٚلہِ کرکھ یِمن کلامن میانٮ۪ن تھپھ۔ اگر بُرٕ لگی، مےٚ دِیٖزِ نہٕ دُبارٕ دعوت، مگر یتھ کلامس کرکھ مضبوٗطی سان تھپھ۔ علماء کرام فرماوان، نابینا استادس نِش تہِ ہیٚکہِ نہٕ خاتوٗن، یۄس بالغ لڑکی آسہِ، سۄ ہیٚکہِ نہٕ نابینا استادس نِش تہِ سبق پٔرِتھ کینٛہہ۔ کس نِش؟ بڑِ بڑِ ؤنِو سٲری۔ مےٚ کوٚر یورٕ علماء کرامن سوال، مےٚ دوٚپ، علماء کرامو، زُو ووٚن مےٚ پنُن، یہِ نابینا، أمِس نہٕ أمِس کُن نظرِ پیٚیہِ، یہِ کیُتھ لباس لاگہِ، یہِ کتھ رختس منٛز گژھِ، یہِ کۭژاہ خوٗبصوٗرت آسہِ، آسیا نہ آسیا، ہوے نابینا، أمِس کیٛاہ پرواے؟ دپان، وٕچھ نہٕ کینٛہہ، مگر آواز أمۍ سٕنٛز بوزِ۔ آواز بوزِ، خاتوٗنہِ ہٕنٛز آواز تہِ چھِ عورت۔ عورتُک مطلب گوٚو، عورتُک مطلب گوٚو، عورتُک مطلب گوٚو، میانیو جوانو، میانیو بزرگو، یتھ چیٖزس پردٕ تھاونہٕ یی۔ کیٛاہ یی تھاونہٕ؟ یُس چیٖز کھٔٹِتھ تھاونہٕ یی، تتھ چھِ ونان عورت۔ مردس چھُ عورت ییٚتہِ پٮ۪ٹھ کۄٹھٮ۪ن تام، اتھ چھِ عورت ونان۔ کیٛاہ؟ ستر، چھُپاونُک چیٖز۔ خیال تھٲیزیو، مردس چھِ عورت ییٚتہِ پٮ۪ٹھ، یتھ چھِ ونان عورت، سترِ عورت، چھُپاونُک جگہ۔ مگر أمِس خاتوٗنہِ ووٚنُکھ عورتٕے۔ أمِس پیوٚو ناو عورتٕے۔ یعنی کلہٕ کہِ مسوال پٮ۪ٹھ کھۄرنٮ۪ٹھ کِس نمس تام چھِ یہِ چھُپاونٕچ چیٖز، چھُپاونٕچ، ڈھکنٕچ چیٖز۔ لہذا میانیو جوانو، میانیو بزرگو، أمۍ سٕے خاتوٗنہِ متعلق کیٛاہ ووٚن فقہائے کرامو؟ یہِ ہیٚکہِ نہٕ نابیناہس نِش تہِ سبق پٔرِتھ کینٛہہ۔ اگر تہِ سُہ أمِس وٕچھِ نہٕ کینٛہہ، مگر آواز بوزِ، پتہٕ کتہِ گوٚو نِکوٗچن مجلسن منٛز جٲیز؟ میٲنۍ موج لاگہِ نٮ۪برٕ کنہِ طبلہٕ وایُن، تتی لاگہِ پننِس اللہ۔ اگر أمِس زامتُر تہِ گرٕ آو، پتہٕ لاگہِ أمۍ سٕے استقبالس منٛز، سُہ گژھِ ونُن کہِ مےٚ ٲس آز استقبالس۔ نہ، نہ، اگر آز تام ژےٚ خبر ٲسٕے نہٕ کینٛہہ، مگر آز پتہٕ تھٲوزِ خیال، اگر کمرس منٛز روزکھ، اتی روزکھ پننِس کورِ لرِ، أمِس روزکھ نصیحت کران، یہِ چھُ ماجہِ ہٕنٛز حق ادٲیی۔ أمِس روزکھ نصیحت کران، لرِ روزٮ۪س۔ امہِ پتہٕ آسہِ میانہِ گوٚبرٕ ییٚمہِ آیہِ وٲری گرس منٛز روزان، تتہِ ٲسۍ ییٚمہِ آیہِ وۄتھان، تتہِ ٲسۍ ییٚمہِ آیہِ بیہان، تتہِ ٲسۍ ہیہر بابس ییٚمہِ آیہِ بکار، تتہِ ٲسۍ ہشہِ پننہِ ییٚمہِ آیہِ بکار۔ مےٚ باسان، امہِ کھۄتہٕ اوسُے واریاہ بہتریٖن، امہِ کھۄتہٕ اوسُے رُت۔ آز اگر وۄنۍ میٲنۍ بیٚنہِ درٛاے، تیٚلہِ اوس سادگی ییٚمہِ آیہِ، تیٚلہِ ٲس میٲنۍ موج ونان تِمے کلام، یِم کلام، یِم کلام تعریٖف ٲسۍ، یِم کلام، یِم کلام بے حیٲیی ہٕنٛدۍ کلام ٲسۍ نہٕ آسان کینٛہہ۔ آز چھُ نیران طبلس پٮ۪ٹھ تہِ کلام بے حیٲیی ہٕنٛدۍ۔ اللہ، رخت تہِ آسان بے حیٲیی کُن کٔرِتھ، رخت تہِ آسان غٲرن کُن کٔرِتھ۔ کتہِ چھُ باراتہِ برونٛہہ کنہِ نیٖرِتھ میانہِ اسلٲمی بیٚنہِ، اللہ، پنٕنۍ صوٗرت، پنُن پان ہٲوِتھ اتھ باراتہِ یِمن سالرٮ۪ن، کٲشِر پٲٹھۍ، پوش چھکٕنۍ جٲیز۔ گرِکۍ زِٹھۍ چھِ تھاوان ہر کُنہِ چیٖزُک خیال۔ توجہ تھٲیِو۔ گرِکۍ زِٹھۍ چھِ ہر کُنہِ چیٖزُک خیال تھاوان، مگر یِمن چیٖزن ہُنٛد چھِنہٕ تھاوان کینٛہہ۔ یِمن چیٖزن ہُنٛد چھِنہٕ گرِکۍ زِٹھۍ تھاوان خیال۔ یِمن چیٖزن ہُنٛد اَسہِ ضروٗری خیال اوس تھاوُن۔ یِمن چیٖزن ہُنٛد اَسہِ ضروٗری خیال اوس تھاوُن۔ سُہ گوٚو یہِ کہِ أسۍ چھِ، وٕچھو حظ، ییٚمہِ ساتہٕ اَسہِ ٹینٹ وٲلِس پرٛژھ، صاحبِ دعوتن آسہِ تٔمِس بڑٕ بہتریٖن انداز ووٚنمُت، "نہ حظ، ٹینٹ گژھِ یہِ تیُتھ آسُن، مےٚ گژھِ نہٕ کانٛہہ پرابلم گژھٕنۍ کینٛہہ۔" وَنہِ سا کِنہٕ نہ؟ بہٕ تہِ چھُس وَنان، ژٕ تہِ چھُکھ وَنان، ہر کانٛہہ۔ نہ حظ، تِتھ کٔنۍ گژھِ یہِ ٹینٹ آسُن، اَتھ گژھِ نہٕ لایٹِنگ پرابلم گژھٕنۍ، اَتھ گژھِ نہٕ گژھُن ڈایسَس یَس کانٛہہ پرابلم، اَتھ گژھِ نہٕ گژھُن ہۄتھ پرابلم، یَتھ پرابلم۔ اگر ژٕ رۄپیہِ 10 علاوٕ نِکھ، پرواے چھُنہٕ کینٛہہ، مگر یہِ گژھِ اَصٕل آسُن۔ مےٚ گژھِ نہٕ مہمان پگاہ کتھ کرٕنۍ، مےٚ گژھِ نہٕ آسٕنۍ یتھ گرد لٲرِتھ، مےٚ گژھِ نہٕ آسُن داغ کُنہِ جایہِ۔ درٛاے یہِ کتھ۔ اچھا گوٚبرا، دوٚیِم چیٖز چھُ، یِم چھِ گرٕکۍ زِٹھۍ۔ مامہٕ چھُ تھوڑا ناراض، تٔمِس گژھو، سُہ انہون منٲوِتھ۔ اگر ٹھیٖک حظ چھُ، مامَس چھِ گژھان، دَپان چھِ، ژےٚ ورٲے یی نہٕ اَتھ نِکاحَس منٛز مَزٕ اَسہِ کِہیٖنۍ۔ یہِ نَے سجی ژٕے توٗرۍ۔ پۄپھ چھے ناراض، یہِ تہِ چھِنہٕ اَنان۔ اچھا، وۄنۍ کٔرۍ زِ کٲم، وۄنۍ گژھِ پھلٲنِس دُکاندارَس نِش، تَتہِ أنۍ زِ یِم سامان، مگر تٔمۍ سٕے ہیٚتۍ، اَصٕل اَصٕل ہیٚزِ۔ ہر کُنہِ چیٖزُک چھِ أسۍ اَتہِ ایسٹِمیٹ لگٲیِتھ خیال کران، تٔتنٕے اَنو ییٚتہِ اَسہِ بہتر میلہِ۔ ییٚمِس وَنان، تٔمِس دَپان، بہتر سے بہتر دِس۔ پننہِ گام کٮ۪ن ہمساین خٲطرٕ تہِ حق چھُ بنان، أسۍ چھِ کِیَر کران، یِم تہِ گٔژھۍ رٲضۍ گژھٕنۍ، رشتہٕ دار تہِ گٔژھۍ رٲضۍ گژھٕنۍ۔ مگر زُو چھُنہٕ مےٚ وُچھمُت پننہِ گرُک زیُٹھ۔ یہِ چھُ ہر کُنہِ گرُک حال۔ زُو چھُنہٕ مےٚ وُچھمُت کُنہِ گرُک زیُٹھ یہِ ونان خاندرس پٮ۪ٹھ، اتھ نِکہٕچ مجلس پٮ۪ٹھ، شادی ہٕنٛز گرِ، ہو، سۄے کٲم کٔرۍزیو میانیو اولادو، یِم پنٕنۍ یار دوست جمع گژھنو، سۄے کٲم کٔرۍزیو، یوٗت خرچہٕ کٔرِتھ، یتھ رٲضۍ گژھِو خدا تہٕ محمد صلی اللہ علیہ وسلم۔ اَسہِ ہا کوٚر مام رٲضۍ، مام رٲضۍ گژھِ نہ گژھِ، مگر خدا گژھِ رٲضۍ۔ یا چھُ پتہٕ یہِ ہٮ۪کون پگاہ تہِ کٔرِتھ، مگر آز اگر اَسہِ پروردگار ناراض کوٚر، آز اگر ناراض کوٚر، یہِ چھِ گرِ۔ مےٚ باسان، تیٚلہِ نہ چھِ اَسہِ ہیوٗ بدنصیٖبٕے کانٛہہ۔ لہذا آز اَسہِ تی کرُن، یہِ نبی علیہ السلامو فرمو۔ کانٛہہ مسلہٕ چھُنہٕ، کانٛہہ مضایقہٕ چھُنہٕ۔ اَسہِ چھِ خانٛدرَن پٮ۪ٹھ کیک اَنان، چھا اَنان؟ کینٛہہ مُبلغیٖن، کینٛہہ علماء چھِ دَپان، ہے نسا، یہِ کیک گژھِ نہٕ ژَٹنُے۔ تَلہٕ حظ، کَتہِ چھُ لیکھِتھ کیک چھُ حرام؟ مےٚ کوٚر چھُوا سٲری؟ بہٕ چھُس کیٹاگارِکلی وَنان لایِو۔ کیک ژَٹُن اوس نہٕ اَمہِ دۄہ، کیک کھیٛاناوُن اوس نہٕ حرام کینٛہہ۔ کیک چھُ مۄدُر، اَتھ چھُ مٹیٖریل لگان، سُہ چھُ سورُے حلال۔ ییٚلہِ أسۍ حلال ماز رِستہٕ بنوو، یہِ چھا حلالٕے کِنہٕ نہٕ؟ ؤنِو سٲری، یہِ چھا حلالٕے کِنہٕ نہٕ؟ اَتھ ییٚلہِ أسۍ بنوو گۄشتاب، یہِ چھا حلالٕے کِنہٕ نہٕ؟ یِتھَے کٔنۍ اگر أسۍ حلال چیٖزن، مٹیٖریلس کیک بنوو، یہِ چھُ تیٚلہِ تہِ حلالٕے۔ اور چھُنہ یہِ کیک کھٮ۪وان نِکہٕ گڑِ، یہِ ہسا پیسٹری بنٲیِتھ، ییٚمہِ ساتہٕ أسۍ برونٛہہ کنہِ انان چھِ چمچہٕ چایہِ کپ، پتہٕ انان پیسٹری۔ تَمہِ ساتہٕ چھِ کھٮ۪وان۔ کٲنٛسہِ چھا کوٚرمُت اعتراض، اَمہِ ساتہٕ چھَنہٕ پیسٹری جٲیِز کینٛہہ؟ نہ، سٲری دَپان جٲیِز۔ تیٚلہِ کیٛاہ دَپان؟ ہے، پتہٕ چھِ خانٛدرَن منٛز کیک ژَٹان، ژٔٹِو۔ ژٔٹِو، مگر تِتھ کٔنۍ نہٕ کینٛہہ۔ ژےٚ چھِ یورٕ ماستُر پۄپھتٕر بیٚنہِ آسان، یہِ چھِ آسان غٲر محرم چانہِ خٲطرٕ۔ یہِ چھِ دَپان، گۄڈٕ دِ ژٕ أڑۍ ژھانہِ ژوٚپ، پَتہٕ دِمہٕ بہٕ۔ یہِ طریٖقہٕ چھُنہٕ جٲیِز۔ گۄڈٕ کھےٚ ژٕ ارہان، پَتہٕ کھٮ۪مہٕ بہٕ۔ اَتہِ چھُ آسان بالکل مرد زَنہِ، نہ حظ، اَتہِ چھُ یکجا آسان۔ کانٛہہ اختلاط چھُنہٕ آسان، کانٛہہ الگ تھلگ چھُنہٕ اَتہِ معاملہٕ آسان کینٛہہ۔ اَتہِ یُس طریٖقہٕ اَتھ رِزقَس چھِ، اَتہِ گژھان بے حرمتی، اورٕ چھُ چھٔکراونہٕ یِوان، اورٕ چھُ اورٕ یورٕ لگاونہٕ یِوان، اورٕ چھُ لَتَن وۄتھراونہٕ یِوان۔ اَتھ طریٖقَس پٮ۪ٹھ چھِ یہوٗدۍ کھٮ۪وان یہِ، اَتھ طریٖقَس پٮ۪ٹھ چھُ علماء منع، اَتھ طریٖقَس پٮ۪ٹھ چھُ علماء منع کران۔ باقٕے اَن ژٕ ترٛاو اَن مٲنٛزِ رٲژ منٛز خانٛدرٕکۍ دۄہ کیک، پَتہٕ ژَٹ آرام سان، پَتہٕ ترٛاو پلیٹَن منٛز، دَپُکھ بِہِو سٲری پَتھر۔ یہِ چھُس بہٕ صدقہٕ کران پننہِ طرفہٕ، سارنٕے چھُس دعوت کران۔ یہِ چھُ رُت چیٖز، مۄدُر چیٖز، مۄدُر کوٚر پسنٛد نبی آخر الزمان علیہ الصلوۃ والسلام۔ یہِ چھُ سُنت، ساروی کھۄتہٕ بوٚڑ سُنت نکاح۔ لہذا اتھ منٛز کرو سُے چیٖز یُس تاجدار کائنات علیہ السلامو زیادٕ پسنٛد کوٚر۔ پیسٹری چھو زیادٕ مۄدُر آسان، بہٕ دِمہو یِہوٚے، مگر یِتھ کٔنۍ کھٮ۪مہون نہٕ کینٛہہ، یِتھ کٔنۍ یہوٗدۍ اتھ کھٮ۪وان، یِتھ کٔنۍ یہوٗدۍ اتھ بے حرمتی رِزقس کران، أسۍ کروس نہٕ یِتھ کٔنۍ کینٛہہ۔ تَلہٕ کتٮ۪ن چھُ پتہٕ یہِ ہسا یہِ ناجٲیز؟ مگر اَسہِ کوٚر پنٕنۍ یہِ رٕژ مجلس، یہِ کٔر اَسہِ کنوٲٹ بُرٕ مجلس منٛز۔ اَسہِ دیُت اَتھ صوٗرت بدل مجلس ہٕنٛز۔ أسۍ گژھو ییٚتہِ نیکوکار، أسۍ گژھو ییٚتہِ ثواب گار، مگر أسۍ چھِ گژھان گُناہ گار۔ یہِ چھِ مُسلمانن خٲطرٕ سٮ۪ٹھاہ بدنصیٖبی۔ یِمن مجالسن بدلوو اَسہِ وَرُق۔ یِم آسہٕ کلٲڑ، نیٖکیو سۭتۍ آسہٕ کلٲڑ شوٗبان۔ اَسہِ پھِر ییٚمہِ سایڈٕ، اورٕ چھُ بس یہِ کوٗرا کاغذ۔ ہمیں کچھ بھی نہیں ملتا ہے خدا کی قسم، سوائے یِمن، أمِس جوانس، أمِس جوان لڑکی، أمِس جوان لڑکس، یِمن چھُ ایجاب و قبول گژھان، یِمن چھُ نکاح گژھان۔ باقی یہاں کوئی خیر کسی کے نصیب نہیں ہوتا۔ اگر یِمن مجالسن منٛز یِمے چیٖز ٲسۍ، یِم آز اَسہِ ژٲنۍمٕتۍ چھِ۔ خیال تھٲیزیو، بہٕ چھُس کیٹاگارِکلی ہر کُنہِ جایہِ ونان۔ کیازِ پوٚز چھُ ٹیوٚٹھ آسان۔ میٲنِس گرس منٛز تہِ ییٚمہِ ساتہٕ یہِ معاملہٕ آو، مےٚ ووٚن پننہِ ماجہِ، دوٚپُن، "نہ، ژٕ کیازِ لاگکھ نہٕ مٲنٛز؟" تُہۍ چھِو مےٚ کوٚر سٲری، "ژٕ کیازِ لاگکھ نہٕ؟" مےٚ دوٚپُس، "موج، پوٚز چھُ، آز تام ٲسۍ لاگان، ژےٚ چھے نہٕ پتہ؟" دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، یہِ چیٖز پوٚر مےٚ ادارٕ منٛز، مردس چھَنہٕ مٲنٛز لاگٕنۍ جٲیز کینٛہہ۔ دوٚپُن، یا لاگنی چھَنہٕ؟ دوٚپُس، نہ حظ، ٹوٹلی۔ دوٚپُن، تیٚلہِ ٲسۍ نہٕ آز تِمن ٲس نہٕ پَیی، مگر مےٚ چھُ وۄنۍ پَتہ، لہذا ژےٚ تہِ پیٚیہِ یِہَن مانُن۔ دوٚپُن، نہ حظ، تیٚلہِ پیٚیہِ مانُن، ژٕ چھُکھ مولویت کران تہٕ لہذا تیٚلہِ پیٚیہِ مانُن۔ اگر أسۍ آرام سان پننہِ گرچہِ خاتوٗن سمجھاووکھ نا، واللہ چھُنہٕ خاتوٗنو کھۄتہٕ کٕہٕنۍ کتھ سمجھان جلدی۔ اگر یِمن روب تہِ کرو، یِم چھِ روب جلدی مانان تہِ، مردس بمقابل۔ اگر یِمن تھوڑا چھُ انسان سُہ ترکڑِ لہجہِ ونان، یہِ کٲم چھَنہٕ کرٕنۍ کینٛہہ۔ اگر یِمن دِل مانہِ تہِ نہٕ کینٛہہ، مگر یِم چھِ یہِ کٲم بنٛد کران۔ یِم چھِ بنٛد کران بمقابل مردن ہُنٛد۔ ییٚلہِ وۄنۍ یِمن پیار سان ونو، یہِ چیٖز چھُنہٕ جٲیز، یہِ چیٖز چھُنہٕ جٲیز کینٛہہ، تِم کرن پانے اتھ پرہیز، تِم کرن پانے اجتناب۔ لہذا سانہِ یِم مجلس شوٗبن، یِم آسن بالکل تمی رنگہٕ، ییٚمہِ رنگہٕ صحابن ہٕنٛز مجلس آس، ییٚمہِ رنگہٕ نبی علیہ الصلوۃ والسلام سٕنٛز مجلس ٲس آسان۔ لہذا بس ٲخری کلام، ٲخری مجلس گٔے واریاہ زیٖٹھ، ٲخری کلام کر۔ یہِ چھُم حضرت فردوس صٲبُن خٲطرٕ، ہاں؟ یہِ چھُم ییٚمہِ آیہِ۔ اَکہِ دۄہ چھُ یِوان حضور علیہ السلام سٕنٛدِ دربارس منٛز صحابی اکھ، چونکہ نکاح برونٛٹھ چھِ لایف آسان اَکہِ حساب، اَکہِ سٹایلہٕ۔ نکاح پتہٕ چھِ زندگی بدلان۔ نکاح برونٛٹھ چھُ ییٚمہِ ساتہٕ أسۍ رشتہٕ طے گوٚو أمِس بٲژس سۭتۍ یا بعدِ نکاح تہِ ؤریس، دۄن ؤرین تام چھُ آسان یہِ رشتہٕ واریاہ تیٖتِس مۄدریرس منٛز کہِ انسان چھُ اوٗنچ نیٖچ برداشت کران۔ لیکن پتہٕ ییٚلہِ وقت، وقت، وقت تھوڑا، پتہٕ چھُ انسانس یِم چیٖز، کینٛہہ چیٖز تِم آسان یِم نہٕ پتہٕ سُہ برداشت چھُ کران۔ یاد تھٲیزیو، توجہ تھٲیزیو۔ حضور علیہ السلامس نِش آو صحابی اکھ، دوٚپُن، میانہِ نبی علیہ السلام، مےٚ حظ چھِ خاندارِنۍ، نہ حظ، تٔمِس منٛز چھِ تیٖتیٛاہ عٲب، بہٕ کیٛاہ وَنَے ژےٚ؟ تِم چھِ مےٚ کُن سٲری، تیٖتیٛاہ عٲب، بہٕ کیٛاہ وَنَے ژےٚ؟ أمِس کیٛاہ دٔلیٖل؟ دوٚپُن، نہ حظ، یہِ عٲب تہِ چھُس، یہِ تہِ چھُس، یہِ تہِ چھُس، پَتہٕ چھِ کَران یہِ، پَتہٕ چھِ کَران یہِ، یہِ زَن وَنان۔ ییٚلہِ کانٛہہ مرد چھُنہ یِوان، ہے، خاندارنہِ سۭتۍ چھِ مےٚ لڑٲے، أسۍ چھِس گژھان، دَپان چھِس، نہ، صلاح کر، دَپ، کینٛہہ نا پرواے، گرٕ بسٲیِو، مہ کٔرِو۔ یہِ چھُ دَپان، نہ حظ، گۄڈٕ چھُس یہِ، پَتہٕ چھِ کَران یہِ، پَتہٕ ییٚلہِ ییٚمہِ ساتہٕ گژھان یہِ، پَتہٕ کَران یِتھ کٔنۍ۔ یہِ چھُ ییٖتۍ عٲب وَنان۔ ییٚمہِ ساتہٕ یہِ خاتوٗن أمِس سۭتۍ صلاح چھُنہ آسان، تَمہِ ساتہٕ دَپان، ہے، بہٕ اوسُس قٕسمت وول تَمہِ دۄہ، اَتہِ گوٚو نکاح۔ ییٚلہِ یہِ پانہٕ وٕچھان دوٗرٮ۪ر گژھان، پَتہٕ چھِ اِنسانَس اَکھ اَکھ کَتھ، پَتہٕ چھُس یہِ تہِ وَنان، دَپان چھُس، او، ییٚلہِ بہٕ تور آسہٕ نا، یہِ ہسا اَکہِ دۄہ، چٲنۍ تٔمۍ مامَن کٔر نہٕ مےٚ سیوٚد کَتھ، تُہۍ ٲسِو تَمی دۄہ پٮ۪ٹھ ییٚتھی۔ لہذا پَتہٕ چھُ اِنسان تہِ تہِ وَنان، یہِ نہٕ آسنٕے چھُ۔ ییٚمہِ ساتہٕ دوٗرٮ۪ر چھُ گژھان، کَتھ چھَم باوٕنۍ۔ حضور علیہ السلام چھِ بوزان۔ حضور علیہ السلام چھِ بوزان۔ دوٚپُس، اچھا جی۔ دوٚپُن، بیٚیہِ حظ چھَس ییٚمہِ آیہِ کٔمی، بیٚیہِ حظ چھَس ییٚمہِ آیہِ کٔمی، بیٚیہِ حظ چھَس ییٚمہِ آیہِ کٔمی، بیٚیہِ حظ چھَس ییٚمہِ آیہِ کٔمی۔ ییٚلہِ سورُے بیان کوٚر، تٔمِس باسا؟ دوٚپُن، اہن حظ، مےٚ حظ کوٚر سورُے بیان۔ تاجدارن کوٚر تبسم۔ نبی علیہ السلامن کوٚر تبسم۔ دوٚپُن، ٹاٹھۍ نبی علیہ السلام، تبسم کیٛازِ کوٚروٕ؟ دوٚپنَس، وۄنۍ چھُنہٕ مےٚ جواب دیُن۔ وۄنۍ وَنتہٕ، وۄنۍ مۄکلایَتھ تٔمۍ سٕنٛز سارے بُرٲیی بیان کٔرِتھ۔ خوٗبی تہِ چھےٚ سا کانٛہہ؟ خوٗبی تہِ چھےٚ سا کانٛہہ؟ دوٚپنَس، نہ حظ، خوٗبی کیٛاہ چھَس؟ بہٕ ییٚلہِ گَرِ چھُس نیران، سۄ چھَنہٕ غٲر مردَس دِوان مےٚ پٔتۍ کِنۍ پَنُن گَرٕ اَژنہٕ۔ نمبر اکھ۔ بیٚیہِ حظ چھِ سُلہِ وۄتھان، سُلہِ ؤتھِتھ چھِ سارنٕے ہٕنٛز کٲم کٔرِتھ تھاوان۔ گۄڈٕنیتھٕے ییٚمہِ ساتہٕ گرٕکۍ باقٕے افراد ؤتھۍ، یعنی سارنٕے ہٕنٛز کٲم، مطلب گوٚو یہِ، تِمن چھُ آسان کھۄر دۄن ہُنٛد سامان تیار۔ یِم چاے چھِ أسۍ وۄنۍ چٮ۪وان، یِمن چھُ آسان تیار پننِس ٹیبلس پٮ۪ٹھ۔ أمۍ آسان ڈُوَن پھَش دِژمٕژ، کُس کتٮ۪ن بیٚہہِ، تٔکی آسان سنبھولمُت۔ تۄہہِ چھُوا کتھ سمجھ یِوان؟ کٔمِس بچس سکوٗل گژھُن، أمِس خٲطرٕ ٹِفن تیار کوٚرمُت۔ تاجدارن فرموونس، ساروی کھۄتہٕ بٔڑ خوٗبی کٔرٕتھ ژےٚ بیان۔ عٲب کٔرِتھ مےٚ بیان۔ ساروی کھۄتہٕ بٔڑ خوٗبی، یۄس کائنات چٮ۪ن خاتوٗنن اندر ساروی بڑیو خوٗبیو منٛز شُمار چھِ کرنہٕ یِوان مُسلمان خاتوٗنن منٛز، سۄ گٔے پننِس مردس ورٲے چھَنہٕ سۄ غٲر مردس پنُن گرٕ جاے دِوان۔ دوٚپنَس، چانہِ خاندارنہِ منٛز چھِ ساروی کھۄتہٕ بٔڑ خوٗبی موٗجوٗد۔ ژٕ چھُکھ لۄکچہِ لۄکچہِ تٔمِس منٛز یہِ ہسا یہِ کٔمی، قلتی تہٕ غلطی گٔنٛزراوان۔ لہذا دوٚپُس، ییٚمہِ ساتہٕ ژےٚ پننہِ خاندارنہِ سۭتۍ اختلاف گژھان آسہِ، ژٕ ٲسۍ تٔمۍ سٕنٛز خوٗبی تہِ یاد کران۔ ژٕ ییٚلہِ خوٗبی یاد کرکھ، ژےٚ گژھِ پانے أمۍ سٕنٛز ہہن مٔشِتھ۔ علماء کرامو دیُت نسخہٕ، فرمووُکھ، بعدِ نکاح تھٲیزیو ڈایری اکھ گرِ۔ ڈایری تھٲیزیو، ییٚمہِ ساتہٕ یہِ خانداری کانٛہہ رٕژ کٲم کرِ نا، انسان چھُ دپان، "آز پھۄلرووُتھ مےٚ دِل۔" یِم چھِ کینٛہہ نصایح کلمات، یِم نِیِو سۭتۍ، تحفہٕ، گفٹ نِیِو۔ پتہٕ چھُس یہِ خاندار دپان، "ژےٚ پھۄلرووُتھ مےٚ دِل آز۔ ژٕ وَن مےٚ صُبحس کُس چیٖز چھُے اَنُن، صُبحس اَنَے۔" یِم چھِ مومنٹ واریاہ زندگی منٛز گژھان۔ اَمہِ ساتہٕ ٲسۍزیو یہِ کِتابہِ منٛز لیکھان۔ ییٚلہِ تُہۍ لیکھِو، "فلٲنۍ دۄہ ووٚن میٛانہِ خاندارنہِ ییٚمہِ آیہِ، پتہٕ دوٚپُس مےٚ، وَن کیٛاہ گژھی؟" تھٲیزیو لیکھِتھ۔ أمۍ کٔر کٲم یہِ، اَتھ پٮ۪ٹھ گوٚوُس بہٕ خۄش۔ زندگی منٛز چھُنہٕ اَکے رنٛگ روزان زٕہٕنۍ۔ کُنہِ ساتہٕ چھُ ملال تہِ گژھان، اختلاف گژھان۔ تَمہِ ساتہٕ چھُ علماء فرمان، یہِ کاپی أنۍزیو برٛونٛہہ کُن۔ نمبر 1، ییٚلہِ تھوڑا پانہٕ ؤنۍ تکرار گژھِ، کمرٕ بدلٲیزیو، جلدی بدلٲیزیو کمرٕ۔ الگ گٔژھزیو ہۄتھ کمرس منٛز، یی یتھ کمرس منٛز۔ پتہٕ أنۍزیو یِہوٚے ڈٲری، أنۍزیو پانس برٛونٛہہ کنہِ، یۄس أمۍ غلطی ییٚمہِ ساتہٕ کٔرمٕژ آسہِ، یتھ پٮ۪ٹھ تیز آسہِ انسان گوٚمُت۔ یہِ کٔرۍزیون کمپیئر أمۍ سٕنٛزن خوٗبین سۭتۍ۔ ییٚلہِ اَتہِ خوٗبی أمۍ سٕنٛز تُہۍ پٔرِو، أمۍ چھُ فلٲنۍ دۄہ یہِ کوٚرمُت، فلٲنۍ دۄہ یہِ کوٚرمُت، پتہٕ ؤٹِو تُہۍ یہِ غلطی پانے۔ دٔپِو، "نا پانا، آز کٔر أمۍ اَمہِ آیہِ معموٗلی، مگر أمِس منٛز چھُ رٕژر تہِ واریاہ، رٕژر تہِ واریاہ۔" وۄنۍ دٔپِو تُہۍ، یہِ سبق کیٛازِ دیُت علماو؟ سُہ دیُت ییٚمہِ موٗجوٗب، خاتوٗنہِ مُتعلق آوٕے وننہٕ، یہِ چھِ تٔمۍ لڑکانہِ پٲدٕ آمٕژ کرنہٕ، یۄس ساروی کھۄتہٕ زیادٕ ۂج چھِ، ٹیڑھ چھِ۔ بہٕ چھُس ماجہِ وول، بیٚنہِ وول، گرس اندر چھِ اَسہِ خاتوٗن، تۄہہِ تہِ خاتوٗن، ہر کٲنٛسہِ۔ لیکن أمِس ووٚن شریعتن، یہِ چھِ ناقص العقل۔ بعض اوقات کری تِژھ حرکت، مردس یی نہٕ یہِ پسند، مگر أمِس چھُ اَمہِ گٔڑِ یاد کرُن، أمِس منٛز کوٗتاہ حُسن چھُ۔ ییٚلہِ بہٕ بچہٕ پگاہ پنُن سفرس منٛز سۭتۍ تُلان، مول چھُ دپان، "ہے، یہِ ما کرِ مےٚ پِشاب؟" یہِ رٹُن کھۄنہِ منٛز، پکناوُن پانے۔ سفر چھِ پیدل کران دۄنوَے بٲژ برابر۔ اور بچہٕ چھُ خاتوٗن، یہِ چھُ مردٕ سٕنٛدِ کھۄتہٕ کمزور تہِ آسان، تھکاوٹ چھِ أمۍ سٕے زیادٕ گژھان۔ اورٕ ییٚلہِ واپس آیہِ، کھۄر کتھ چھلان؟ تُہۍ چھِوا کھۄر چھلنٕے ونان؟ نُنہٕ آب یا گرم آب برونٛہہ کنہِ أنِتھ أمِس خاندار سٕنٛدۍ کھۄر کتھ چھلان؟ یِہوٚے خاتوٗنٕے۔ دپان چھِ، "ژےٚ آسہِ تھکاوٹ گٔمٕژ، یِم کر کھۄر نٮ۪بر، یِم چھلے۔" صبح اکھ گٔے کالہٕ ژیر تامتھ ہُشیار روٗزِتھ، بانہٕ چھلٕنۍ، ڈُوُن وغیرہ وغیرہ، بستر ترٛاوُن۔ مردن ترٛوو یہِ ہسا نیٚنٛدٕر، خاندارن ترٛٲو نیٚنٛدٕر۔ صبح چھُ آسان یہِ خاندار ساروی کھۄتہٕ سُلی شۄنٛگِتھ، صبح آسان ژیر تام آرامس، ہُہ ساروی کھۄتہٕ ژیٖرۍ شۄنٛگِتھ، صُبحن آسان کھڑا گٔمٕژ، ڈُوَن پھَش دیُتمُت، سورُے تیار کوٚرمُت، یہِ وۄتھان تھوٚد، أمِس آسان چایہِ دام برونٛہہ کنہِ۔ اگر نہٕ آسٮ۪س، ہے، چاے کتہِ چھے؟ یہِ چھِ خوٗبی أمِس خاتوٗنہِ منٛز۔ لہذا یِم چیٖز چھِ یاد اَمہِ گٔڑِ کرٕنۍ۔ توے فرموو نبی علیہ الصلوۃ والسلام، اکھ حق چھُ بیٚیہِ أمِس خاتوٗن، یُس مردس پٮ۪ٹھ چھُ أمۍ سُنٛد آسان۔ اگر یہِ کانٛہہ تِژھ حرکت کرِ، تۄہہِ یی غصہٕ، چپاتھ لٲجزیوس نہٕ رویس، چپاتھ لٲجزیوس نہٕ رویس، بُتھِس لٲجزیوس نہٕ ژٔنٛڈ کینٛہہ۔ تاجدارا کیٛازِ؟ فرمووُن أمِس خاتوٗنہِ، اگر بُتھِس ژٔنٛڈ لٲیوٕ، بہٕ دِمہو نہٕ قیامت کہِ دۄہ دیٖدار، بہٕ دِمہو نہٕ دیٖدار کینٛہہ۔ کیٛازِ انا ابو البنات، ہو یِمن خاتوٗنن آو مول بٔنِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٗشِش چھِ کرٕنۍ، کوٗشِش چھِ کرٕنۍ دۄہ کھۄتہٕ دۄہ اَتھ رِشتَس منٛز مِٹھاس اَننٕچ، اَتھ منٛز دۄہ کھۄتہٕ دۄہ یہِ ہسا اُلفت بڑاونٕچ، اَتھ منٛز دۄہ کھۄتہٕ دۄہ زیادتی ہُرٮ۪ر کرنٕچ کوٗشِش چھِ کرٕنۍ۔ یِم قبیٖل گژھن دۄہ کھۄتہٕ دۄہ نزدیٖک یِنۍ، یِم قبیٖل گژھن نہٕ دوٗرٕنۍ کینٛہہ۔ لہذا نکاح چھُ سُہ سُنت، سُہ سُنت واللہ، یُس انسانس یوٗت مضبوٗط چھُ کران کہ حضور فرموو علیہ السلام، اکھ نماز با نکاح سٕنٛز۔ ٲخری کتھ کر یِہوٚے۔ اکھ نکاح، اکھ یہِ نماز با نکاح سٕنٛز۔ 72 یا بیٚیہِ جایہِ آمُت 82 نماز بے نکاح سٕنٛز۔ اکھ نماز با نکاح سٕنٛز، 72 یا 82 نماز بے نکاح سٕنٛز، یِم چھِ برابر۔ شاباش، یِم چھِ۔ تُہۍ وٕچھِو وۄنۍ پانَس کوٗتاہ نۄقصان چھِ پننِس گرٕ کِس جوانس، جوان لڑکس، جوان لڑکی کران۔ کیٛاہ پتہ ییٚمہِ ساتہٕ یِم بالغ گٔے، 18 وُہٕرۍ، 20 وُہٕرۍ، اَمہِ پتہٕ چھِ أسۍ یِمن 30 وُہرِس خانٛدر کران۔ 10 ؤرین ہٕنٛز عبادت اگر یِم کرِہن نکاحس اندر، یِمن کۭتیاہن ہٕنٛز لیکھِ پروردگار؟ أسۍ چھِ لیٹ کران، یِمن چھِ نۄقصان کران۔ اَسہِ چھُ باسان أسۍ چھِ یِمن فٲیدٕ دِوان، مگر أسۍ چھِ یِمن نۄقصان کران۔ لہذا علماء کوٚر، شارحینو کوٚر شرح اَتھ حدیث پاکس، کیٛازِ چھُ با نکاح سٕنٛز نماز ہٕنٛدِ کھۄتہٕ افضل؟ فرمووُکھ، یہِ چھُ بے نکاح سٕنٛدِ کھۄتہٕ زیادٕ پہم دِل سان۔ أمِس چھُنہٕ آسان ہُمِس انہٲرۍ سٕنٛدۍ پٲٹھۍ دِل چھکرِتھ، یہِ چھُ آسان دُنیہٕچو باقٕے خواہشاتو پھُٹمُت۔ أمِس چھِنہٕ آسان یِم چیٖز وۄنۍ کینٛہہ، یِم انہٕ ہٲرِس خیالات، طمع، تَمہِ آیہِ باقٕے باقٕے چیٖز ذہنس منٛز آسان۔ یہِ چھُ آسان یِمو نِش واپس آمُت، لہذا أمِس چھُ پروردگارِ عالمین اتھ نمازِ ہٕنٛدِ کھۄتہٕ زیادٕ بجر دِوان۔ اللہ رب العزت بوٗزِن یِہے مجلس یۄس اَسہِ ییٚتہِ منعقد کٔر، یہِ بنٲیِن اَسہِ سارنٕے خٲطرٕ ذٔریعہ نجات۔ تہٕ بہٕ پرٕ خطبہٕ، اَمہِ پتہٕ کرٕ بہٕ ڈائریکٹ ایجاب قبول، تہٕ أسۍ واتناوو یہِ مجلس پایہِ تکمیلس، تہٕ بہٕ کرٕ دعا۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها، بث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه ويجتنب سخطه، فإنما نحن به وله. أما بعد، قال النبي صلى الله تعالى عليه وسلم: أعلنوا هذا النكاح واجعلوه في المساجد. أعوذ بالله من الشيطان الرجيم. وأنكحوا الأيامى منكم، وقال تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وصحب سيدنا محمد وبارك وسلم عليه. یۄس أزِچ مجلس چھِ اَسہِ نِکاحٕچ، یَتھ اندر چھِ أسۍ دولت خان، ییٚتہِ أسۍ کھڑا چھِ وٕنکیٚس سٲری، سُہ چھُ اَسہِ محترم فاروق احمد شیخ یِہنٛدِس دولت خانس پٮ۪ٹھ چھِ أسۍ صاحبِ دعوت۔ محترم فاروق احمد شیخ صٲب ابنِ فرزند چھِ غلام احمد شیخ صٲبٕنۍ اور روزان چھِ کنیہامہ بڈگامہِ۔ امہِ پتن یُس اَسہِ ناکح چھُ، یعنی محترم فردوس صٲب، ناکح زٲنِتھ گوٚو مہراز، یِتھ کٔنۍ أسۍ کٲشِر پٲٹھۍ مہراز، ییٚمِس لڑکس نکاح سپدِ انشاءاللہ وُنۍ۔ یِمن چھُ اَسہِ نامِ نامی اسمِ گرامی فردوس احمد وانی، یِم چھِ فرزند محترم غلام رسول وانی صٲبٕنۍ، روزان چھِ یِم تہِ کنیہامہ بڈگامہِ۔ امہِ پتن چھِ یِم اصالتن پانے، یِمن چھُنہٕ وکیل کانٛہہ۔ اور اَسہِ چھُ یِمو یُس زن گواہ چھُ کوٚرمُت پننہِ طرفہٕ مقرر، سُہ چھُ اَسہِ نمبر 1 محترم محمد لطیف تانترے صٲب، یِم چھِ فرزند علی محمد تانترے صٲب، یِم روزان چھِ یِم تہِ کنیہامہِ بڈگامہِ۔ دوٚیِم گواہ چھُ اَسہِ محترم فردوس صٲبس محمد امین وانی ابنِ غلام محمد وانی، یِم تہِ چھِ روزان کنیہامہ بڈگامس اندر۔ امہِ پتہٕ چھِ اَسہِ منکوحہ، یعنی کٲشِر پٲٹھۍ مہرِنۍ، ییٚمِس لڑکی نکاح سپدِ وُنی انشاءاللہ محترم فردوس احمد وانی صٲبس سۭتۍ۔ أمِس لڑکی چھُ اَسہِ ناو عرفی جان اور یِم چھِ بنت، یعنی یہِ چھِ کوٗر فاروق احمد شیخ صٲبس، روزان چھِ یِم تہِ کنہامہ بڈگام۔ امہِ پتہٕ چھِ یِمن ولی بنفس نفیس یِہِنٛدۍ باب صٲب فاروق احمد شیخ ابنِ غلام احمد شیخ کنہامہ بڈگامہِ روزن وٲلۍ۔ یِمن چھُ أمِس بچی سۭتۍ رشتہٕ، یِم چھِ أمِس وٲلد۔ اور یِمن چھِ گواہ زٕ، أکِس چھُ یِمو منٛز ناو بشیر احمد تانترے صٲب، یِم چھِ فرزند علی محمد تانترے صٲب، کنہامہِ بڈگامہِ چھِ یِم تہِ روزان۔ کنہامہِ بڈگامہِ نٮ۪بر چھُ اَسہِ اَکے ییٚمہِ نکاح ور خاندر، سُہ چھُ اکھ گواہ اَسہِ لڑکی ہٕنٛدِ طرفہٕ۔ دوٚیِم اکھ محترم فیاض احمد لون صٲب، اور یِم چھِ فرزند محمد جبار لون صٲبٕنۍ، روزان چھِ یِم کھِو شار پلوامہ۔ لہذا اوٚتام یہِ مےٚ لیوٗکھ، یہِ چھا صحیح سورُے؟ أسۍ کرو ایجاب خٲطرٕ سوال محترم فاروق احمد شیخ صٲبس، یِم زن وکیل چھِ پننہِ بچی عرفی جانس۔ أہٕنٛدۍ زٕ گواہ بشیر احمد اور فیض احمد، کُس کُس چھُ؟ تیوٗتاہ تھدِ چھُ ایجابٕچ آواز دِنۍ کہِ یِم زٕ گژھن بوزٕنۍ۔ أسۍ بوزو یا نہ بوزو؟ گواہ زٕ گژھن بوزٕنۍ۔ عرفی جان بنت فاروق احمد شیخ، ساکن کنہامہ بڈگام سُنٛد نفس نفیسہ آو کُل مہر 523,800 رۄپیہِ رایج الوقت عوض۔ فردوس احمد وانی ابن غلام رسول وانی ساکن کنہامہ بڈگام سٕنٛدِس نفس نفیسس بخشن۔ تُہۍ چھِوا وکالتن بخشن؟ تۄہہِ بخشوا وکالتن؟ تۄہہِ بخشوا وکالتن؟ ماشاء اللہ، ایجاب سپدیو مکمل۔ یِتھے کٔنۍ کرو أسۍ قبوٗلُک سوال بنفس نفیس محترم فردوس صٲبس۔ یِہِنٛدۍ گواہ زٕ تہِ گژھن بوزُن۔ عرفی جان بنت فاروق احمد شیخ ساکن کنہامہ بڈگام سُنٛد نفس نفیسہ آو 523,800 سکہ رایج الوقتس عوض۔ سکہ رایج الوقتس عوض۔ محترم فردوس احمد وانی ابن غلام رسول وانی ساکن کنہامہ بڈگام سٕنٛدِس نفس نفیسس بخشن۔ تُہۍ چھِوا اصالتن محترمہ عرفی جان سُنٛد نفس نفیسہ پننِس نفسس منٛز قبوٗل کران؟ کوٚروا قبوٗل؟ کوٚروا قبوٗل؟ ماشاء اللہ۔ نکاح سپدیو منعقد۔ کھٔزٕر وغیرہ یہِ کینٛژھا اَسہِ موٚدُر آسہِ، تہِ ہٮ۪کو أسۍ تقسیٖم کٔرِتھ، ییٖتِس کالس أسۍ دستخط رَٹو تہٕ اَمہِ پَتہٕ کرو دُعا۔ باقٕے کیٛاہ آسہِ تۄہہِ پروگرام، یہِ ہسا یہِ اَمہِ پَتہٕ خوردٕ نوشی ہُنٛد، تہٕ أسۍ گژھو اِنشاء اللہ رُخصت۔ نکاح سپدیو منعقد۔ اللہ رب العزت بوٗزِن۔ دُعا کرو سٲری، دَپوس پروردگارا، یۄس مجلس وٕنکیٚس بڑٕ شان و شوکت سان، بڑٕ اصوٗل و ضوابطو سان منعقد سپدے۔ پروردگارا، اتھ منٛز بر محبتُک رنگ پانے۔ اے رب ذوالجلال، ألف بينهما كما ألفت آدم عليه الصلاة والسلام وحواء رضي الله تعالى عنها۔ یا اللہ، ألف بينهما كما ألفت إبراهيم عليه الصلاة والسلام وسارة وهاجر رضي الله تعالى عنهما۔ یا اللہ، ألف بينهما كما ألفت محمد صلى الله عليه وسلم وخديجة الكبرى رضي الله تعالى عنها وعائشة الصديقة رضي الله تعالى عنها وأم حفصة رضي الله تعالى عنها، ألف بينهما كما ألفت عثمان رضي الله تعالى عنه ورقية وأم كلثوم رضي الله تعالى عنهما۔ یا اللہ، ألف بينهما كما ألفت علي رضي الله تعالى عنه وفاطمة الزهراء رضي الله تعالى عنها۔ پروردگارا، یِم یتھ مجلس منٛز شٲمِل سپدے، پروردگارا، یِہِنٛدۍ حاجت تہِ کر روا۔ مولا، مےٚ ناچیز سٕنٛدۍ حاجات تہِ کر روا۔ مولا، یُس